الحمد لله رب العالمين الصلاة والسلام على سيد الأنبياء والمرسلين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد میں اس انداز اگر ٹائم ملے میں لگیا اوڑ گھنٹ کھنڈ آز اتن کے تو برونٹ کھنڈ عرض کرنس مگر ٹائم تش واریا کم سر دیتے لج واریا نمون بچن تو اللہ تعالیٰ دین سر نی سون اتن سمن سون اتن بیہن یہ کرن قبول اللہ تعالیٰ کرن سین سری گناہ معاف تو میں چھ صرف آگ زکات کرنی گۄڈنیٚتھٕے نِمَن اُستادَن ہُنٛد زَبردَست شُکریہ اللہ تعالیٰ تھٲیِن یِمَن صحت اللہ تعالیٰ تھٲیِن یِہُنٛد یہِ قبوٗل کیٛازِ یُس یہِ بَچو ییٚتٮ۪ن کَلام فرمو اَسہِ بوٗز اَسہِ کوٚر اندازٕ اَسہِ توٚگ یِتھ کٔنۍ مولوی صٲبَن فرمو دٔبۍ سُنٛد چھَلُن چھُ نَنان عیٖذ دۄہ الحمدُاللہ اَسہِ نَنیو اللہ تعالیٰ دیٖنو پنٛنہِ دربارٕ اَنٛدرٕ تۄہہِ رٕژ مٔزوٗرۍ یُس تۄہہِ محنت ییٚتٮ۪ن چھُو کَران بیٚیہِ چھِ مےٚ دوٚیِم عرض یہِ کہِ مےٚ ووت پٔتِم 10-15 دۄہ سوشَل میٖڈیاہَس منٛز واریاہ چیٖز بوزان تہٕ مگر تَتھ بارَس منٛز چھُ مےٚ اَکھ عرض کہِ اگر اَسہِ مُسلمانَن چھُ فخر کہِ أسۍ چھِ پنٛنِس پانَس وَنان أسۍ چھِ اُمَتِ حضرت رسول کریٖم صلی اللہ علیہ وسلم یِمَن مُتعلِق اللہ تعالیٰ ہَن فرمو اِنَّكَ لَعَلَى خُلُقٍ عظیٖم تُہۍ حظ چھِوٕ شرافتٕکِس اعلیٰ تریٖن مُقامَس پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم شرافتٕکیو بَڑیو اصوٗلو منٛز چھِ والکاظمین الغیظ والعافین عن الناس اَسہِ اہل حدیثَن خصوٗصاً أسۍ چھِ پنٛنِس پانَس فخر زانان بیٚیہِ چھِ أسۍ دعوا بیٚیہِ چھِ اَسہِ ایمان اَتھ کَتھِ پٮ۪ٹھ وَمَن یُتہِ اللہ رسوٗلہُ فقط فاز فوزَن عظیٖما ییٚمہِ اطاعت کٔر خۄدایہِ سٕنٛز ییٚمہِ اطاعت کٔر حضرت محمد عربی سٕنٛز صلی اللہ علیہ وسلم تَمے لٔگ بٔڑ کامیٲبی أسۍ کَرو ییٚتٮ۪ن تہِ اطاعت أسۍ کَرو فرمان بردٲری أسۍ کَرو اَتہِ أتھۍ نموٗنہٕ حسنَس پٮ۪ٹھ عمل یُس نموٗنہٕ بہتریٖن نموٗنہٕ ہوو اَسہِ حضرت محمد عربیو صلی اللہ علیہ وسلم سلام اُس پر کہِ جس نے گالیاں کھا کر دُعایں دی سلام اُس پر کہِ جس نے زخم کھا کر پھوٗل برسایے لہذا اَتھ نموٗنے حسنَس پٮ۪ٹھ نظر ترٛٲیِتھ چھُس بہٕ گُزٲرِش کَران تُہۍ سٲری دِیِو مےٚ معٲفی اگرَے کُنہِ کلامہٕ سۭتۍ اورٕ یور دِل آزٲری چھِ گٔمٕژ تہٕ بہٕ چھُس مولوی صٲبَس تہِ بہٕ چھُس معذرت خواہ سارنٕے اِسلام آباد کٮ۪ن لُکَن یہِ وَننہٕ خٲطرٕ کہِ شاید چھو نہٕ تۄہہِ سۄ قدٕر تَگان کَرٕنۍ مولانا محمد مقبوٗل آخرٔنی صٲبَس یَتھ لایق یِم چھِ یِمَن خِلاف کُنہِ قٕسمٕچ لَبہٕ کُشٲیی کَرٕنۍ مےٚ چھُ باسان یہِ چھُ کُفرَس برابری کَتھ اللہ تعالیٰ کٔرِن اَسہِ معاف اللہ تعالیٰ ہَس کَرو أسۍ زارٕ پارٕ پَردگار اَسہِ سارنٕے مُسلمانَن اَسہِ کٔر معاف اَسہِ اگر غلطی چھِ گژھان یا یورٕ کِس دٔرِس گژھِ یا اورٕ کِس دٔرِس گژھِ بہٕ چھُس پنٛنٮ۪ن یِم دِفاعی جمعیت اہلِ حدیثَس سۭتۍ وابستہٕ خُطبہِ کِرام علماے کِرام اگر تہِ تِہِنٛدِس دِلَس اَندَر کُنہِ قٕسمٕچ آزٲری آسہِ گٔمٕژ کُنہِ کلامہٕ سۭتۍ بہٕ چھُس تِمَن تہِ معٲفی منٛگان بیٚیہِ چھُس بہٕ تِمَن گُزٲرِش کَران کہِ تِم تہِ گژھن ییٚمہِ یوکُن درگُزر کَرٕنۍ سٲرسٕے وۄنۍ گژھِ نہٕ یہِ بَناوُن ٹاپِک آف دِ ڈے پرٛٮ۪تھ ساتہٕ اِسلام آباد کٮ۪ن لُکَن یِم بَڑٕ زَبردَست حِساس چھِ زیادٕ تۄہہِ چھُو زیادٕ عادت تُہۍ چھُو اَتھ
سوشل میڈیا پر زیادہ اور یہ کراس کمنٹس کمنٹس کران ایم نس گس استناب کرن ونی کی عالم اسلام سندر سچویشن سو یم ساتن تمس رزویا شو بدبخت انسان قران مجید سندر قران مجید سو تیز تبدیلی یزان کرن شاید چس نصف قران یزان حذف کرن تو نصف تھاو یہ سچویشن دنیا سندر ون کی سچویشن یہ دنیا سندر مسلمانن خلاف سوری دنیا جمع ون کس لہذا پز مسلمانن تہ بڑ برد بری ہند بڑ صبر تحمل یور کرن اظہار تو اللہ تعالیٰ کر کامیاب سارے مسلمانن پردگار مسلمانن دی کامیابی اللہ منصور الاسلام والمسلمین اللہ منصور الاسلام والمسلمین اللہ منصور الاسلام والمسلمین بکر گزارش پنن علماء کرام پنن خطباء کرام تہند تہ صبر کرن وہ گھس یہ بناون ٹاپک اور یور درگزر کر بس بی مولانا محمد مقبول آخرنی صب یم سن شان یم سون عزت یم سن رہنما ونکس بنمت کیا یوتہ بوڑ ادارہ مجھے یاد پیوان یم ساتن تت شیر باغ اندر تم چیز آئے کرن کی ہم گئے مجبور تت نیر خاطر مے کرو ان زار پار بس ونکس تمہن زار پار کران یم کرین اسلام آباد جواب یم این بس پری پور امس پن سوری سین یل ترت گزارش کران ول تور یہ مجھے پتہ ہن قدر کتہ شب یم کتہ دہ تو رات محنت کران پردگارا ہوں ان تت کھا بدل دت پردگارا ان رت بدل تہد دنیا تر آباد تہد آخرت تر آباد سان سارے پریشانی کر دور بطر بے گزارش تہد سمن اللہ تعالیٰ تھین قبول اس یوتن یون ات تھین قبول بیچ علیکم بتقوا صرف گھس خدا سند رضا خطر کن جائے سمن خدا سند رضا خطر کم کریں کان ذاتی مقصد کان ذاتی مفاد اس کے مولوی صبن فرما اس غرض کن جائے دفاع جمیت اہل دسس اس گھس مشید کاکد اس گھس ادارس کاکد نا رشید رحمت فی سبیل اللہ یہ کرنے اس گھس گھسو رضی حضرت اللہ بی گھس اس پگہ آسو رضی حضرت محمد عربی صلی اللہ علیہ وسلم بی اک لٹ پر درود اللہ تعالیٰ کر سون سمن قبول اللہ تعالیٰ کر تمام مسلمان ہن پریشانی دور یت کن جائے عالم اسلام اندر پریشانی مصیبت سہ کر دور یم تہ مسلمان ہن دشمن پردگارا تم کرو ذلیل و خار تہذ سارے چال چال تو یم کر ناکام اللہم صلی علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید سبحان ربک رب العزت عما یصفون وسلام علی المرسلین والحمد للہ رب العالمین السلام علیکم ورحمۃ اللہ وبرکاتہ